আলহামদুলিল্লাহি রাব্বিল আলামিন ওয়া সালাতু ওয়া সালামু আলা সাইয়িদুল আম্বিয়া ওয়াল মুরসালিন ওয়া আলা আলিহি ত্বয়্যিবিন আত-তাহিরিন ওয়া আলা মান তাবি'আহুম বিইহসান ইলা ইয়াওমিদ্দিন আম্মা বা'দু। রমজানুল মুবারকাস মুতাল্লিক ছি সারি বয়ানাত বোজন আলহামদুলিল্লাহ। ইরশাদ ফরমো হজরত রসুল্লাহ সাল্লাহ সাল্লামো ওখ নের জল জল আখর জমানস মন ফিকরে তের নেই ইনসানস ফরমুখ ওরি মকলি জন রেত মকলিওমুত ও রেত মকলি তিথ কট জন হফত মকলিওমুত ও হফত গুজরে জন আখ দোহ ও একিস দোহস নের নে কিন জন আখ গড বরাবর চে পো অছো ই উছন কে কাল ব্রোট দাবন মাহ রমজান ই মাহ রমজান ই গো শুরু মাহ রমজান اور کیان دو گژھن تہ فکرے تن ماہ رمضان آس درامت مگر پرت کانس ایمان والس یہ سوچن کہ ماہ رمضان دراو اور مے کیا کر حاصل۔ حضرت حسن بصری رحمۃ اللہ تعالیٰ علیہ یمن سید التابعین ونن چھ سٹھا تھدی پائی تمو فرمو کہ ماہ رمضان چھ اللہ تعالیٰ ہن انسان ہن خاطر مادان بنومت مادان تھومت وسیع پت دسنک ترغیب کہ پکو ات مادانس من بروٹ فرمو کہ واریہ لک گئی بروٹ سٹھا بروٹ اور تم گئی کامیاب واریہ رود پت ات مادانس من اللہ تعالیٰ بچین فرمو تم گئی ناکام فاز فیہ سابقون و خواب فیہ المبتلون۔ فرمو مش تعجب لک آسن آسن یعنی محفل من تم ہنسی مذاقس من روزن رمضانس من حالانکہ اس کامیاب گو تمہ فرصت ہی اسنچ خدا بچن اس ناکام گو تمہ تیوت غم سہ کیا آس۔ بہرحال پانچن نمازن کرو اہتمام تقبیر تحریم سان امک اثرات پین پور ورس یہ طے کہ ماہ مبارک کت کٹ انسان گزار تتھے کٹ پت پور وری گزرن ماہ مبارکس من گھ کوتہ سستی پتہ چھ کوتہ سستی ورس نیرن کہین۔ الحمدللہ واریہ حضرات چھ نماز ہند اہتمام کرن تراویح ہند اہتمام مگر واریہ چھ مغرب نماز پڑھن گری تات چھ وجوہات کہ افطار چھ آسن کرن لہذا تم گری افطار کرن بس گری پڑھن مغرب نماز تو رمضانس من مغرب گری نماز پڑھن مرد حضرات اور ات چھ واریہ نقصان بہتر چھ یہ کہ مسجد من گژھو خزرانہ تھو سیت خزر خزران کے یا تریش دامہ اور اگر کنس نزدیک آس مسجد سہ ہی گھر افطار کرت مسجد والن پہ مگر رمضانس مز انتظار کرن اچھ شریعتن اجازت دتمت دہ بہ منٹ تہ اگر بانگ پت انتظار کرن دہ منٹ بانگ پت دی اور اجازت چھ تاکہ ساری لکھ واتن تمن میلے نماز ون چھ اڑ لکھ یون تمن چھ کن سات اکھ رکعت چھٹن کن سات زٕ رکعت چھٹن امیک تھو خیال انشاء اللہ۔ دوم چیز واریہ جائن الحمد للہ تراوی من قرآن پاک بوزن مگر واریہ لک تم تمہن اندر کن یہ باسان کہ ہے ون کیا شے نوز باللہ من ذالک مصیبت ہیو علم ترا پڑھا جل جل تہ نیرہ پور بشاشت گھس انسانس آسن کہ خدا سن کلام بوزن پور قرآن پاک بوز بہ رتس بیچ زی سپار ترے سپار پڑھن کی ان مسجدن من قرآن پاک زیادہ کھت زیادہ اک سپار پڑھن مے نبر وچمت یو پی من وغیرہ تک واریہ مسجد من ترے ترے سپار پڑھن اور تم مقتدین چھ کان مشکل باسان سہ کھین تم عادی گمک امک اس لیے قرآن تراوی یت مسجد پاکس من پور بشاشت سان گھ مکمل تراوی پڑھن یہ تراوی پڑھن ضروری تیوتا تراوی من مکمل قرآن پاک بوزن اس لیے دنیا چین کامین من انسانس تھکاوٹ گھن تھی وچو زمیندار چھنا تھکن باغ ول چھنا تھکن ملازم چھنا تھکن دکاندار سارے تھکاوٹ اگر انسانس تراوی من تھکاوٹ تھی گھ تو یہ گھن سعادت من یہ گھن زانن بی اگر کان پز پٹ کان بزرگ آس سہ آس تھکن گڑ کیا تھکہ اخ سب چھون پڑھن اکس رکعس من تات چھ لگان زیادہ کھت زیادہ زو منٹ ڈوڑ منٹ سہ ہیکہ پتھر بہت تمیک اجازت امیک مگر امہ موجوب ون بزرگ نسا ون پڑھو علم ترے اخ تھو امیک خیال انشاء اللہ مستان۔ دوم چیز فجر نماز سے پور کہاں رتن پڑھن
تتھ چھِ اسفار ونان عربی پٲٹھۍ. اسفار گوٚو ییٚلہِ مُکمل گاش چھُ آسان آمُت. اڑٮ۪ن جاین چھِ بانگہِ پتہٕ 40 منٹہِ باد جماعت کھڑا کران, اڑٮ۪ن جاین 2 گٲنٛٹہٕ تھاوان. بہرحال پتہٕ چھِ وارٕ وارٕ نمٲز یِوان. مگر ماہِ مُبارکس منٛز ہٮ۪کو أسۍ بانگہِ پتہٕ فوراً جماعت کھڑا کٔرِتھ, کیازِ سٲری چھِ آسان برونٛٹھٕے ؤتھمٕتۍ, مسجد چھِ آسان بٔرِتھ آمٕژ. لِہٰذا اگر مسجد وٲلۍ 15 منٹ 20 منٹ تھاین بانگہِ پتہٕ تاکہِ اول وقتس منٛز گژھِ جماعت, امیُک چھُ اِجازت. بیاکھ چیٖز چھُ واریاہن جوانن مُتعلِق آیہِ شِکایت کہِ تِم چھِنہٕ روزدر روزان کِہینۍ, حالانکہِ أرۍ دٔرۍ صحت یاب. سونٛچُن چھُ اللہ تعالیٰ ہن دیُت یہِ صحت وٕنکیٚس, زیادٕ کھۄتہٕ زیادٕ لگہِ بۄچھِ دۄہس, سۄ تہِ لگہِ نہٕ دۄہس کینٛہہ, ٲخری گنٹن منٛز چھُ باسان بۄچھِ. اور ثواب کوتاہ چھُ اور نفع کوتاہ چھُ, ہتہٕ وزن بٮ۪مارٮ۪ن چھُ علاج روزٕ. چِنانچہِ وۄنۍ چھُ ساینس دان تحقیٖق کران اتھ روزس پٮ۪ٹھ. أکِس صاحبن لیچھ کِتاب اسلام اینڈ میڈِکل ساینس, اردوٗ ترجمہٕ تہِ چھُ تتھ آمُت. تتھ منٛز تٔمۍ لیوٚکھمُت روزے کینٛہہ فوایِد, تِم اگر کانٛہہ پرِ کانٛہہ روزی نہٕ دُلۍ کھاو, دَپہِ نہ مےٚ ضروٗری روزدٕ روزُن. یُس صحت منٛد آسہِ تس پزِ اتھ قدٕر کرٕنۍ. واریاہ لُکھ چھِ بٮ۪مار, تِمن چھُ سخ افسوس گژھان, نہ حظ مےٚ چھُ وٕنہِ واریاہ تِمن پھوٚٹ اوٚش, دوٚپُکھ أسۍ روزہو روزدر مگر اسہِ چھنہٕ سۄ حالت کِہینۍ, کیازِ بٮ۪مٲرۍ چھِ خۄدا بچٲیِن, تکلیٖف چھُ اور دوا چھُ پٮ۪وان دۄہس منٛز واریاہ لٹہِ کھیوٚن. راتھ تہِ اوس اکھ جوان اکھ مےٚ نِش آمُت. لِہٰذا تھاوو امیُک انشاء اللہ مُستان خیال. بیٚیہِ چھُ فُقاہ کِرامو لیوٚکھمُت کہِ اَسہِ چھُ عادت ٹُتھ پیسٹ کرنس, اور سہرس کرو ٹُتھ پیسٹ, یعنی پیسٹ تہِ لگاوہوس اور مغرب پتہٕ تہِ کرو استعمال سُہ شۄنٛگنہٕ وِز تہِ. البتہ دۄہلہِ اگر خٲلی پیسٹ بُرسٕے یوت کرو, امیُک چھُ اِجازت, کیازِ لیوٚکھمُت چھُکھ کہِ امہِ سۭتۍ ہسا چھُ روزٕ مکروٗ گژھان. پھٕٹن چھُنہٕ کینٛہہ مگر مکروٗ, کیازِ امِچ چاش نِش روزان واریاہس کالس کتھ منٛز ٲسس منٛز. یِم 2-4 چیٖز ٲسۍ روٗدمٕتۍ باقٕے تہِ, یِم کٔرۍ مےٚ وٕنکیٚس عرض. اللہ تبارک تعالیٰ دِیِن اسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق. زیادٕ کھۄتہٕ زیادٕ کرو تِلاوت, تسبیحات, دُعاہن ہُنٛد اہتمام کرو, پوٗرٕ اُمت خٲطرٕ کرو دُعا. اللہ تعالیٰ کٔرِن اتھ اُمتس اتھ روٚٹ دستگیٖری, اور مظلوٗمن کٔرِن پروردِگار غیبی مدد. ربنا تقبل منا انک انت السمیع العلیم, وتب علینا انک انت التواب الرحیم, وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین.